سانہِ کینٛہہ بچی یِم زن دینی مدارسو منٛز چھِ فارغ گژھان، تِم کیازِ چھنہٕ پتہٕ دیندار لڑکن نکاحس منٛز دِوان ترجیح؟ یہِ چھُ تِمنٕے پرٛژھُن۔ چھُنہٕ حض؟ تہٕ بہرحال، یہِ چھُ اکھ سوال، یہِ چھُ اکھ مسلہٕ اکھ۔ سُہ چھُ یہِ چیٖز کہِ اگر اکھ انسان وۄنۍ دیندار، دیٖن، علمِ دیٖن، اَمِکۍ تعریٖف چھِ أسۍ واریاہ کران۔ بہٕ اوسُس اوترٕ پران سعید ابن مسیب رحمۃ اللہ، مسلہٕ چھُ مشہوٗر تِہُنٛد، یُس زن عبد الملک بن مروان، سعید ابن مسیب، سید التابعین رحمۃ اللہ علیہ، تِہُنٛد چھُ، اگر تُہۍ وٕچھِو نیٹس پٮ۪ٹھ، سعید ابن المسیب کی بیٹی کا نکاح، یہِ نیرِ تۄہہِ واقعہ، یہِ چھُ مشہوٗر۔ تٔمِس عبد الملک بن مروان، تٔمِس اوس شاید لڑکس ناو ولید، تٔمۍ سٕے سٕنٛدِ نکاح خٲطرٕ دیُت تٔمۍ سعید ابن المسیب رحمۃ اللہ علیہس پیغام کہِ ژےٚ چھے بچی، سۄ دِن میٲنِس، یعنی بادشاہ سٕنٛدِس لڑکس خٲطرٕ چھُ نکاح۔ أمۍ کوٚر رد۔ حالانکہ سعید ابن المسیب رحمۃ اللہ علیہ اوس مدینس منٛز عالم، فقیہ، اتھ چھُنہٕ کٕہٕنۍ تہِ شک، مگر اوس واریاہ کمزور۔ یعنی أمۍ سُنٛد اوس صرف مسجد نبوی تہٕ بیٚیہِ گرٕ، یُتُے اوس أمۍ سُنٛد دُنیا۔ بہرحال، أمۍ کوٚر یہِ رد۔ لاسٹس اوس اکھ کثیر بن ابی وداعہ رحمۃ اللہ علیہ، اوس اکھ طالب علم اکھ، یُس أمۍ سٕنٛدسٕے درسس منٛز اوس بیٚہان۔ أمۍ دوٚپ أمِس، دوٚپنس، "ہے، ژٕ سمکھ زِ مےٚ۔" سمکھیو، دوٚپنس، "ہے، یہِ ژٕ کیٛاہ کینٛہہ دۄہ گٔے غٲر حٲضِر؟" دوٚپُن، "مےٚ حض گُزرے خاندارِنۍ۔" وٕچھِو مسلہٕ حالات کیٛاہ چھِ، علمِ دیٖنٕچ اہمیت سمجھِنۍ کیٛاہ چھِ۔ أمۍ طالب علمن ووٚن کثیر بن ابی وداعہ رحمۃ اللہ علیہ، "مےٚ حض گُزرے خاندارِنۍ تہٕ وۄنۍ اوسُس بہٕ تٔمۍ سٕے تجہیز و تکفینس سۭتۍ۔" اُستادن ووٚننس، اُستاد چھُ سعید ابن المسیب رحمۃ اللہ علیہ، سید التابعین۔ دوٚپنس، "مےٚ کیٛازِ ووٚنُتھ نہٕ بہٕ تہِ یِمہٕ ہا تٔمۍ سٕنٛدِس اَتھ جنازس وغیرہ تجہیز و تکفینس منٛز؟" دوٚپُن، "مےٚ دوٚپ، وۄنۍ تُہۍ چھِو نہٕ نیرٲنی اورٕ یورٕ زیادٕ تہٕ تُہۍ کَتہِ یِیِو؟" دوٚپُن، "چلو اچھا، تہٕ وۄنۍ نِکہٕ کیٛاہ کوٚرُتھ؟ نِکہٕ کیٛاہ کوٚرُتھ؟" کَس چھِ وَنان؟ طالب علمس کثیر بن ابی وداعس۔ "نِکہٕ کیٛاہ کوٚرُتھ؟" تٔمۍ دوٚپ، "مےٚ کُس حض دی؟" بیٚیہِ چھُ أمِس گوٚمُت کَمٕے ٹایم، أمِس چھِ خاندارِنۍ گُزریمٕژ۔ سانہِ حساب چھُ وۄنۍ یہِ، مطلب، وۄنۍ چھُ أمِس دوٚیِم نِکاح کَرُن۔ أمِس سعید ابن المسیبس، أمِس بٔچی ہٕنٛدِ خٲطرٕ کُس اوس کورِ منٛگنہِ آمُت؟ بادشاہ۔ تَس کوٚرُن اِنکار۔ ووٚنُن چھُ تاریٖخس منٛز درٕج، دوٚپُن، "ہے، یہِ آسٮ۪م پگاہ تَتہِ محل"، بیٚیہِ چھُ یہِ چھُ بڑٕ بیدٲری سان بوزُن۔ یہِ آسٮ۪م پگاہ بادشاہ سٕنٛدِس محلس منٛز، یَتھ أسۍ وَنو قالینن تہٕ یِمن عیش و عشرتس منٛز، دیٖن کَتہِ تھایہِ؟ یہِ چھُ ییٚتٮ۪تھ باسیو مےٚ عجیٖب اکھ، یَتھ پٮ۪ٹھ چھُ تھوڑا بڑٕ سوٗنٛچِتھ سمجھِتھ، مطلب، غور و فِکرٕچ ضروٗرت کہِ تِمو کیٛازِ کوٚر یہِ ایوایڈ۔ یعنی اکھ گوٚو، بیٛاکھ گوٚو، دوٚپُکھ، ہے، شاہی محلس منٛز گٔژھِتھ کَتہِ تھایہِ مےٚ یہِ دیٖن؟ تِژھ ٲس تِمو سۄ تیار کٔرمٕژ دیٖندار۔ تِمو دوٚپُکھ، نہ، تَتہِ روزِ نہٕ أمۍ سٕنٛز سۄ دیٖندٲری قٲیِم کینٛہہ۔ تَوَے کوٚر تِمو سُہ ترک۔ بہرحال، پَتہٕ پیوٚو تِمن تَتھ منٛز سزا تہِ رَٹُن۔ تِمن گوٚو تعزیٖب، عذاب تہِ آو تِمن کرنہٕ کہِ ژےٚ ٹھُکروتھٕ سٲنِس نیٚچوۍ سُنٛد، یعنی شہزاد سُنٛد نکاح ٹھُکرووُتھ ژےٚ۔ تہٕ بہرحال، یہِ گوٚو أمِس، دوٚپنَس، ہے، ژٕ کر نکاح، کرکھٕ تیٚلہِ ژٕ؟ اہن حض، کرٕ ہے۔ ٹھیٖک چھُ، تیٚلہِ چھُسے بہٕ ژےٚ مُنتخب کران ژٕ کہِ ژٕ کرکھ میانہِ بٔچی سۭتۍ نکاح۔ وۄنۍ کٔرِو پانَے اندازٕ، سعید ابن المسیب، سید التابعین۔ صحابن متعلق چھُ آمُت، تِم تہِ ٲسۍ وَنان، سعیدس پرٛژھِو۔ تِم تہِ ٲسۍ وَنان، سعیدس پرٛژھِو۔ پانہٕ چھُ فرماوان، یِم تہِ رسول صلی اللہ علیہ وسلم بیٚیہِ خلفائے راشدینو ججمنٹس، قضا چھِ کٔرمٕتۍ، مےٚ چھُنہٕ باسان یہِ مےٚ تَمِچ زانکٲری چھِ، تیٖژاہ کیٛاہ میلہِ بیٚیہِ کٲنٛسہِ نِش۔ یوٗتاہ اوس یہِ الحمدللہ ماہر۔ بہرحال، وۄنۍ چھِ تٔمۍ سٕنٛز سیٖرت چھَنہٕ مےٚ وٕنکیٚس تفصیٖل وَنُن، مےٚ چھُ مۄختصر یہِ چیٖز عرض کَرُن۔ دوٚپُن، ہے، یہِ نکاح کٔرِو تُہۍ میٛانہِ بٔچی سۭتۍ۔ أمِس بٔچی چھُ گۄڈٕنیُک نکاح۔ یہِ چھُ یہِ کہِ أمِس خٲطرٕ اوس بادشاہ آمُت کہِ تُہۍ کٔرِو أمِس سٲنِس لٔڑکَس سۭتۍ نکاح۔ سُہ کوٚر أمۍ رد۔ اَمہِ پَتہٕ گوٚو یہِ نکاح۔ خۄدا وٕچھ پانَے دِوان سعید رحمۃ اللہ علیہ، سعید ابن مسیب رحمۃ اللہ۔ وۄنۍ گوٚو ہُہ گَرٕ تہٕ دوٚپنَس، ہے، ٹھیٖک چھُ، وۄنۍ سونٛچہٕ بہٕ، یا مطلب اخراجات وغیرہ۔ یہِ چھُ دَپان، مےٚ چھِ صرف 3 دیٖنار، بہٕ کیٛاہ کَرٕ؟ بہٕ کِتھ پٲٹھۍ بَساو وۄنۍ نوٚو گَرٕ؟ بہٕ کِتھ پٲٹھۍ دِمہٕ مہر؟ بہٕ کیٛاہ کَرٕ باقٕے چیٖز؟ یہِ چھُ أتھۍ پریشٲنی شامنَس۔ مطلب، یِم حالات ییٚلہِ پَران چھُ، تَتہِ چھُ باسان کہِ ییٚلہِ یہِ شامنَس گَرِ چھُ یہِ طالب علم، یہِ چھُ بِہِتھ پریشان، مےٚ گوٚو اَتُر۔ ترٛٲو فِکرِ، مےٚ گوٚو اَتُر۔ ہے، مےٚ کوٚر اَتھ نِکاح، نیوٗ مےٚ کٔرِتھ، بہٕ کیٛاہ کَرٕ؟ بہٕ کِتھ پٲٹھۍ تھاوَن پنٛنِس اُستاد سٕنٛز بٔچی خۄش؟ یہِ چھُ أتھۍ پریشٲنی منٛز، دروازس چھُ گژھان ٹھوٚک شامنس۔ ٹھوٚک ییٚلہِ گوٚو، دوٚپُن، "کُس چھُ؟" دوٚپُن، "بہٕ چھُس سعید۔" کثیر بن ابی وداع رحمۃ اللہ فرمان، یِم تہِ مدینس منٛز بہٕ سعید زانہٕ ہاکھ، مےٚ گوٚو تِہُنٛد شک، سوائے پننِس اُستاد سُنٛد۔ تِکیٛازِ أمۍ سٕنٛز ٲس مےٚ پَے، یہِ چھُ مسجد پٮ۪ٹھ گرٕ، گرِ پٮ۪ٹھ مسجد، بس، باقٕے چھُنہٕ أمۍ سُنٛد اورٕ یورٕ نژنُے کُن، یہِ کَتہِ آسہِ؟ دوٚپُن، یُتھُے مےٚ دروازٕ ترٛوو، اَتہِ سا وٕچھان سعید ابن مسیب رحمۃ اللہ علیہ کھڑا۔ دوٚپ مےٚ، تُہۍ یَتھ موقعس پٮ۪ٹھ، تُہۍ کیٛازِ؟ دوٚپُن، مےٚ دوٚپ کہِ تۄہہِ کوٚروٕ نکاح، یَپٲرۍ چھُو تُہۍ وۄنۍ غمگیٖن، تۄہہِ چھِ حالات بڑٕ ابتر گرس منٛز، تُہۍ کِتھ پٲٹھۍ بِہِو پننِس بٲژس ورٲے؟ یہِ گٔے تُہنٛز اہلیہ۔ یعنی پنٕنۍ بٔچی ہٮ۪تھ آے پانے کوٚت؟ پننِس شاگردٕ سٕنٛدِس دروازس پٮ۪ٹھ، یہِ گٔے تُہنٛز اہلیہ۔ یہِ واقعہ چھُنہٕ تاریٖخس منٛز صرف ٹرانسلیشن کرنہٕ خٲطرٕ، یہِ کتھ خٲطرٕ چھُ؟ ہیٚچھنہٕ خٲطرٕ۔ رب العالمین دِیِن اَسہِ تہِ رُت سمجھنُک تہٕ رُت عملاونُک توفیق۔